شوم بری لوی سین وننایہِ۔ کٔرِتھ ہاوسا۔ صلوات۔ زمانے یاسین و زمانے یاسین و تاس معراج پٲرِتھ براق تہٕ۔ تاس معراج پٲرِتھ براق تہٕ۔ اوس پیادَے موسیٰ طورس تے۔ حضرت موسیٰ آو ندا۔ وۄنۍ ووٚن موضوع نعليك فاخلع۔ صلوات۔ یہِ چھےٚ وادی مقدسہ۔ اوسُس پکُن ننوروے دستور۔ سرفرازن حضرت۔ کوٚر سیرِ عالمِ بالا حضرتن کوٚر سیرِ عالمِ بالا حضرتن۔ نالین سان عرشس قدم زن سپون۔ کوٚر سیرِ عالمِ بالا حضرت۔ نالین سان عرشس سپون۔ خدا کٔرِنو با دوستدارانِ آقا علی مرتضی رشتہ محشور۔ خدایہِ قسم چھے ردای جناب زینب سلام علیہا، یۄس سکریمٕژ آسہِ شامہٕ پٮ۪ٹھ کربلا۔ ییٚمِس ییٚمِس یُس مُشکِل آو، ییٚمِس ییٚمِس یُس حاجت آو، بپاس ردای جناب زینب، ییٚمے قبۂ حسین کہِ برکت، ییٚمے آرٕ کٔرِس تِم مُشکِلات، تِم حاجات۔ خدایا، آیندٕ سالُک اربعین کر تہٕ کربلاہس منٛز نصیب۔ یتھ جماعتس سان، یتھ گامس سان، یتھ علاقس سان، تمامن کر 14 معصومن جناب عباس علیہ السلام سۭتۍ جناب زینب کبریٰ سۭتۍ زیارت۔ صلوات آسُن۔ محبو دیشت نور حق منجلی۔ صلوات مولا۔ محبو دیشت نور حق منجلی۔ ہدیہ جناب زینب سلام علیہا بلند تر صلوات۔ کُل مصرع وتھِ گۄڈٕ پٮ۪ٹھ تا ٲخرس تام۔ دیشت نور حق منجلی حضرت طور عرشے۔ محبو دیشت نور۔ منجلی۔ وۄنۍ گوٚو، بوٗزتو حضرت موسیٰ، آمُد موضوع، بوٗزتو حضرت موسیٰ اَکہِ زَرٕ پیوٚو بے ہوش۔ وۄنۍ گوٚو، معٲفی دِتو امام حسین ادریس، کُنہِ جایہِ ما گژھِ پتہٕ لغزش وننس منٛز، معٲفی دِتو امام حسین۔ وۄنۍ گوٚو، بوٗزتو حضرت موسیٰ، بوٗزُم زِ عمر سارِ عمران موسیٰ۔ یَلہٕ ترٛٲوِتھ پتہٕ دَب۔ آرزو اوس۔ حضرت صلی اللہ علیہ وسلم۔ مےٚ تہِ پننٮ۪ن گارے بختَے مےٚ دارے۔ اُمتن سۭتۍ۔ مےٚ تہِ ؤنۍزیو پننٮ۪ن اُمتن سۭتۍ۔ چھُ لیکھان موسیٰ یوٚدوَے موسیٰ۔ آو برٛونٛہہ زن نیٖلہِ مصرس سپُد۔ بوٗزتو روٗد نیٖلہِ فلکس روٗد۔ آو برٛونٛہہ تُہُنٛد عبور مرور۔ کوٚرُن ییٚلہِ دستِ بیعتِ انعام۔ کوٚرُن ییٚلہِ دستِ بیعتِ، ؤنۍ زیو نہٕ کٕہٕنۍ۔ خیر الانام۔ موضوع ید بیضا لوٚبُن یدِ۔ خدا کٔرنو امام سٕنٛدِ ودوٕنٮ۪ن تاجدارس تہِ محشور۔ بیمارن بخش شفا۔ مریضن کر مداوا۔ قرض دارن کر قرض ادا۔ اسہِ کر امام حسین ودوٕنٮ۪ن تاجدارس تہِ محشور۔ صدا واتناو بر تربت جناب سید الشہداء۔ بے اولادن کر اولاد صالح عطا۔ روزگارن کر حلال روزی عطا۔ طالب علمن کر علمُک بہار عطا۔ کامیابی تہٕ کامرانی عطا۔ اموات حاضرین کرُکھ داخل جنت۔ گامٕکۍ تمام ارواح کرُکھ داخل جنت۔ صاحب نذورن ہٕنٛدۍ اموات اصلاف کرُکھ داخل جنت۔ یِمن نہٕ کانٛہہ فاتحہ کُل چھُ پتھ کُن روٗدمُت، خداے تِم تہِ کرُکھ غریقِ بحرِ رحمت۔ آقا صاحبان مرحومان، مولوی صاحبان مرحومان کرُکھ داخل جنت۔ ذاکر مرحومان کرُکھ داخل جنت۔ قبر تِہنٛز کر پُرنور۔ دوستین کر پنٕنۍ نام اکرام سۭتۍ مسرور۔ خداے قسم چھِ زوج بتول صاحب نذورن تھاو نذر قبول۔ مجلس قبول گژھنہٕ خٲطرٕ، سٲنۍ دینی دنیاوی حاجات روا گژھنہٕ خٲطرٕ، أسۍ ییٚمہِ مجلس منٛز ببرکت فاطمہ زہرا سلام اللہ علیہا با عزت با آبرو نیرنہٕ خٲطرٕ ہدیہ امام زمان عجل اللہ فرجہ الشریف آواز بلند صلوات۔ حضرت موسیٰ علیٰ نبینا علیہ السلام آو خطاب، یا موسیٰ، سورہ طٰہٰ منٛز، فاخلع نعليك إنك بالواد المقدس طوى۔ پنُن نعلین کڑ حض نٮ۪بر، پتہٕ کھس کوہ طورس پٮ۪ٹھ۔ اما زیوٗٹھ ٹوٹھ پیغمبر جناب رسول خدا صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراج کران، نعلین ہٮ۪تھ کھسان جناب رسول خدا۔ موسیٰ یوٚدوَے زن نیٖلہِ مصرس سپُن آبرو۔ یہِ آبرو چھُ آنہٕ سۭتۍ۔ دپان اگر نیٖلہِ مصر کِنۍ حضرت موسیٰ علیٰ نبینا علیہ السلام پوٚک، نیٖلہِ مصرن لٔب نہٕ کانٛہہ زیٖنت حضرت موسیٰ سٕنٛدِ سۭتۍ۔ اما روٗد نیٖلہِ فلکس تُہُنٛد عبور مرور آبرو، یہِ آبرو چھُ الفہٕ سۭتۍ۔ دپان زیٖنت لٔب عرشن ییٚمہِ ساتہٕ جناب رسول خدا صلی اللہ علیہ وسلم۔ حضرت موسیٰ سٕنٛدِس زمانس منٛز ٲسۍ واریاہ قد تھٔدۍ۔ أکِس شخص سُنٛد ناو ذہنس منٛز چھُ پوٗرٕ، شاید چھُ اوس بن عوف، ییٚمۍ سُنٛد قد اوس 3335 گز۔ 3335 گز۔ اوس بن عوف اوسُس ناو۔ 500 ؤرین ٲس نیٖلِ مصرس کٔدلہٕ بدل أمۍ سٕنٛزٕے زنٛگ۔ دپان 14 پورِ پٮ۪ٹھ آو تارِ ہٮ۪تھ۔ قرآنس منٛز گژھِ حاشیس پرُن۔ تفسیٖرس منٛز ییٚلہِ چھُ، تتہِ چھُ آمُت یہِ حدیث وننہٕ، ییٚمۍ سُنٛد قد اوس 3335 گز، ییٚمۍ سٕنٛز زنٛگ ٲس 500 ؤرین دریایہِ نیٖلس کٔدلہٕ بدل۔ پتہٕ لوگُن أتھۍ حضرت موسیٰ سٕنٛدِس قبیٖلس سۭتۍ لڑٲے کرٕنۍ۔ حالانکہ اکہِ برونٛہہ اوس اکھ پہاڑ اکھ پٮ۪ٹھٕ، کٔنۍ گٔیَس نٲلۍ، سۄ تہِ کوٚرنَس قبضہٕ روٗح پتہٕ۔ خدا کٔرِنۍ اَسہِ با دوستدارانِ علی، مرکز الاسلام معاشر۔ چھِ لیکھان کانپان حضرت موسیٰ تہِ کمہِ ساتہٕ؟ غلط ونہِ یہِ ثعبان۔ سپنہِ ہیوٚس ییٚلہِ اسان۔ ساتہٕ اوس لرزان۔ ییٚلہِ اتھ لورِ اوسُس بنان اجدا۔ اما سون مولا جناب علی مرتضیٰ علیہ السلام۔ اما ؤنِو سورُے کرٛیکھ پانے۔ اما شاہ حیدر پننہِ دلاوارے اجدر تہِ مارے۔ اما شاہ حیدر پننہِ نعرہ حیدری، حیدری، بشان امیر المومنین بلند صلوات۔ اما شاہ حیدر پننہِ دِلا۔ مۄیہِ بو بوٗزُم زِ طوٗر پٮ۪ٹھٕ بوٗزُم زِ ظٲہِرو یُس نوٗر تجلی سپُد۔ بوٗزتو دٔزتھ پیٚیہِ سۄ تتھ زٔنۍ، دٔزتھ پیٚیہِ سۄ تتھ زٔنۍ۔ باہ ہریو موسیٰ۔ وٕچھنَس۔ غرض کیٛاہ یِمن سِرن فِکِر واتہِ نَیہِ کلام۔ اوس شاہ سٕنٛدِ امیر المومنین علیہ السلام، اکھ مرتبہ بلند صلوات۔ اوس جناب زینب سٕنٛدِ نوٗرُک، سُہ اوس امام حسین جبین نوٗرُک، سُہ اوس شاہ سٕنٛدِ نوٗرُک۔ اوس شاہ سٕنٛدِ نوٗرُک پرتو۔ اوس شاہ سٕنٛدِ نوٗرُک پرتو۔ اوس جناب زینب سٕنٛدِ ابن زاد اوس شاہ سٕنٛدِ اوس شاہ سٕنٛدِ جناب زینب لٲگۍ مٲلِس۔ خدا کٔرنو شامٕچ زیارت نصیب۔ وٕچھو یہِ پادشاہ کوٚت کَتہِ چھُ۔ مالنو، بہٕ کتہِ کتہِ فریاد دِمو۔ سُہ جناب زینب سٕنٛدِ نوٗر۔ زینب سٕنٛدِ نوٗر۔ ظلمِ شام پھِران چھُم گژھان من۔ چھُم گژھان بنٛد۔ ظلمِ شام پھِران چھُم گژھان بنٛد۔ حضرت عباس سٕنٛدۍ مال۔ جناب سکینہ لۄکچاران زینب۔ شامن کتھ مشرایم۔ امام حسین۔ کربلا۔ أتھۍ باغس نِش۔ جناب شامٕکۍ زعفران۔ اوٚتانِکۍ زینب، ہاے ہاے، واریاہ کال گوٚمُت جناب زینب۔ کربلا پٮ۪ٹھ، کوفہٕ پٮ۪ٹھ۔ مسجد چھَس وَنان کیٛاہ؟ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا۔ ظالمن ہٕنٛزِ لارِ۔ بس اکھ مِصرٕ۔ یتھ جوانس تُہۍ۔